یوسف رووُس، یقیٖن اوسُس پننہِ جایہِ، مےٚ چھِ حضرت یوسف زِندٕ، مگر مظلوٗمِ کربلاس ییٚلہِ روزِ عاشورہ علی اکبر درٛاس، کُس حال اوس تَمہِ ساتہٕ؟ اما مظلوٗمِ کربلاس کِتھ آستا۔ ییٚلہِ مورہس علی۔ اتھ دیٖدی پکان، ژھانڈان علی اکبر۔ جایہِ جایہِ وۄنۍ دِوان اوس جایہِ ادٕ اوس کۄٹھٮ۪ن اتھ دیٖدی پکان، ژھانڈان علی اکبر۔ وۄنۍ دِوان اوس جایہِ ییٚلہِ نہٕ بایو تہٕ گبرو منٛز روٗدُس کانٛہہ، شرٛکھا لٔگِس جِگرٕ۔ کربلائے ودان اوس مظلوٗمِ۔ ییٚلہِ نہٕ بایو گبرو منٛز روٗدُس کانٛہہ، شرٛکھا لٔگِس جِگرٕ۔ اوس ودان مظلوٗمِ۔ اتھ اوس کران پرٛٮ۪تھ برٛونٛہہ نگاہ، غُبارا وُچھُن وۄتھان۔ اتھ جایہِ شُتٕر سوارا ووتُس۔ دوٚپنس اکھ میانیو، باسو قٲصد مدینُک چھُس صغریٰ، دپیم خٲدِم صغریٰ، خبرا مسافرن ہٕنٛز۔ صحرائے ان تام کربلاس۔ جانۍ ٹاش کورِ فٲطمن چھم ؤنمٕژ کتھا، خبرا مسافرن ہٕنٛز۔ صحرائے ان تام کربلاس۔ قٲصد اوس دٔچھُن کھووُر وٕچھان۔ امام حسین چھُس ونان، "ژٕ کیازِ چھُکھ بے قرار؟" دوٚپنس، "آگ میانیو، چانہِ ٹاش کورِ فاطمن چھم ؤنمٕژ کتھا مسافرن ہٕنٛز۔" آن تام سرایہِ۔ ٲسِتھ تُلُن، یہِ نیوٗن فراتس پٮ۪ٹھ، یتھ جایہِ ژھٹھ اوس دِوان حضرت عباس علیہ الصلوۃ والسلام۔ کیٛاہ چھُ پننِس بٲیِس ونان؟ آ غم خار بایو، آہ بایو، سیوٚد وتھ بایو، وند یو جان، سیوٚد وتھ بایو۔ وٲتۍمُت قٲصد چھی ژھانڈان، آرامو چھِنہٕ مایہِ چاے ہٮ۪وان۔ سیوٚد وتھ بایو، وند یو جان، سیوٚد وتھ بایو۔ وٲتۍمُت قٲصد چھی ژھانڈان، چھِنہٕ مایہِ چانہِ ہٮ۪وان۔ آ بایو، مےٚ نو زوٗن بایو، کرنٲوِکھ جُدا۔ مےٚ نو زوٗن بایو، کرنٲوِکھ جُدا۔ ظٲلِم بے حیا قلمو آبدار کرنَے گُلہِ۔ فاطم چھے کران انتظار، فاطم چھے کران۔ یی علمدار شاہ قاسمو، أسۍ کرون مہراز شاہ۔ فاطم چھے کران انتظار، فاطم چھے کران۔ فاطم چھے کران انتظار، فاطم چھے کران۔ یی علمدار، أسۍ کرون مہراز شاہ۔ فاطم چھے کران۔ ہو تِم چھے کران۔